مان تہٕ کُنہِ جایہِ چھُنہٕ لیکھِتھ آمُت کہِ تِمو چھُ دۄن حرمینن ہٕنٛز زیارت کٔرمٕژ۔ تہٕ گوٚو اَتٮ۪تھ گوٚو اَسہِ یہِ ڈِکلیئر یہِ کَتھ کہِ ییٚلہِ اللہ تعالیٰ سُنٛد ناد چھُ آسان، تَتٮ۪تھ چھِ یِم چیٖز یِوان وٕچھنہٕ، تہٕ اللہ تعالیٰ چھُ پانَے سورسِز کِرٛییٹ کران أکِس اِنسانَس خٲطرٕ تہٕ واتان چھُ دۄن حرمینن اندر۔ احمد سفر چھُ الحمدللہ واریاہو ٹایمو پٮ۪ٹھ اکھ واسٹ ایکسپیٖریَنس آسان گراوُنٛڈ لیولہِ پٮ۪ٹھ کٲم کران، یہِ زٲنِتھ کہِ اَسہِ چھُ اکھ اللہ تعالیٰ سۭتۍ وعدٕ یہِ چیٖز کہِ أسۍ واتناوو، أسۍ کرو تۄہہِ خدمت۔ خدمت سفرُک کانٛہہ تہِ گرُپ لیڈر، اگر سُہ فرشتہٕ تہِ آسہِ، سُہ کرِ نہٕ تُہنٛدِ بدل عبادت۔ ہیٚکہِ حض کٔرِتھ تُہنٛدِ بدل عبادت؟ سُہ ہیٚکہِ نہٕ تُہنٛدِ بدل پٔکِتھ سُہ۔ اگر تۄہہِ وَنہِ تہِ 2 منٹ کے لیے وقتی طور ہے، بہٕ ٲسو تۄہہِ سۭتۍ، بہٕ پکناوو تُہۍ نکھس، پکنومُت چھِ حض کٲنٛسہِ نکھس وٕنیُک تامَتھ کانٛہہ؟ اہن حض، یہِ چھِ وننہٕ یِوان کتھ۔ پکُن چھُو تۄہہِ، عبادت چھو کرٕنۍ تۄہہِ۔ یِم زٕ چیٖز ہیٚکہِ نہٕ کمپنی کٔرِتھ، نہ ہیٚکہِ گرُپ لیڈر کٔرِتھ۔ یِم چیٖز چھِ تۄہہِ کرٕنۍ۔ مگر وۄنۍ کِتھ کٔنۍ کرو یہِ؟ وۄنۍ چھُنہٕ وۄنۍ 40، 40 نیران۔ 40 چھُ أمیٖر۔ أمیٖر سٕنٛز اطاعت کرٕنۍ چھِ، أمیٖر سٕنٛز اطاعت کرٕنۍ چھِ۔ اگر وۄنۍ أمیٖرس یورے أمیٖری لٲج ہاوٕنۍ، گرُپ لیڈر گژھِ حض ڈِس ایپوینٹ کِنہٕ نہ؟ گرُپ لیڈر گژھِ حض سایڈ باے کِنہٕ نہ؟ تٔمِس گژھِ حض موٗڈ خراب کِنہٕ نہ؟ سُہ چھُنہ کٲنٛسہِ ماجہِ ہُنٛد نیٚچُو، سُہ چھُنہ کٲنٛسہِ کورِ ہُنٛد مول، سُہ چھُنہ کٲنٛسہِ بیٚنہِ ہُنٛد بوے۔ گوٚو تُہُنٛز، یہِ چھِ تُہُنٛز ہٮ۪کان سجیشن پٔرسنلی ٲسِتھ، انٹرفیئر ہیٚکہِ نہٕ روٗزِتھ، کیازِ أمِس نِش چھُ اکھ سسٹم آسان اَسہِ یورے پرووایڈ کوٚرمُت۔ شوٗشہِ میانہِ، ژےٚ ہسا چھے مکس منٛز زیارت، سۄ لگی ژےٚ 7 بجے گٲڑۍ۔ اُہُنٛد کٕہٕنۍ تہِ طاقت، میون کٕہٕنۍ تہِ طاقت ہیٚکہِ نہٕ صُبحس 6:30 لٲگِتھ۔ یہِ ووٚن مےٚ 7 بجے، یہِ چھُنہٕ أمِس بِچارس، تُہۍ چھِو 3 دۄہہِ بعد کھڑا گژھان، أمِس چھِنہٕ آسان 20 دۄہہِ، 20 دۄہن تہِ بِچارس حساب۔ واللہ چھُ یہِ تھکان، واللہ چھُ یہِ تھکان۔ أمِس چھُنہٕ آسان تیُتھ حساب روٗدمُت، أمِس چھُ ہوٚٹ آسان لوٚگمُت۔ یہِ چھُ آسان راتھ دۄہ کھڑا، أمِس چھِ آسان اَسہِ سۭتۍ کوٚمنِکیشن، ہے پَکھ سا، گٲڑۍ ہسا وٲتۍ، ہے بَر سا۔ أمِس چھُ آسان ڈر۔ گرُپ لیڈر ییٚلہِ گژھان چھِ، أسۍ چھِ پَران گۄڈٕنٮ۪تھ نٮ۪مازِ حاجت گرِ، میانہِ خۄدایا، مےٚ گوٚژھ نہٕ کانٛہہ حٲج تیز کلام کَرُن کینٛہہ، میانہِ خۄدایا، مےٚ گوٚژھ نہٕ کانٛہہ بے عزت کَرُن کینٛہہ، میانہِ خۄدایا، میٲنِس حٲجِس گٔژھ نہٕ پرابلم گژھٕنۍ۔ واللہ سۄ ایٖماندٲری سان، واللہ۔ مےٚ چھِ یَتھ منٛز الحمدللہ اکھ واسٹ ایکسپیٖریَنس۔ ترٛمبوٗ صٲب چھِ ییٚتٮ۪تھ، یِم ٲسۍ لاسٹ ٹایم مےٚ سۭتۍ، واسٹ اکھ ایکسپیٖریَنس۔ تَتھ علاوٕ تہِ چھُس بہٕ یِمے چیٖز کران پانہٕ تہِ۔ وٕچھ حض، مےٚ ما چھِ پَے آسان، یُس پَرُس 4 ڈسمبر اوس گرُپ، تِم ٲسۍ اللہ تعالیٰ نیک کٔرِتھ، مےٚ چھِ حض پَے نوٚو 4 ڈسمبر آسان مےٚ تِتھۍ لُکھ؟ یہِ چھِ حض زانان، وۄنۍ کُس چھُ مےٚ کَرَن وول سورُے؟ اللہ تعالیٰ۔ بہٕ چھُس تٔمۍ سٕے وَنان، میانہِ خۄدایا، میٲنِس یَتھ گرُپَس شوٗب، مےٚ گوٚژھ نہٕ وایلنٹ آسُن کینٛہہ، مےٚ گوٚژھ نہٕ کانٛہہ نفر آسُن بد اخلاق نفر کینٛہہ، مےٚ گوٚژھ نہٕ کانٛہہ بُتھ کھیوٚن کینٛہہ، مےٚ گوٚژھ نہٕ پینٛژَن تہٕ رَژھَن پٮ۪ٹھ سُہ پریشان کَرُن کینٛہہ۔ خبر مےٚ میلہِ، مےٚ ژھیٚنہِ سکوٗن۔ اگر کٲنٛسہِ اللہ تعالیٰ سفرَس منٛز کُنہِ جایہِ تہِ سکوٗن چھینو، سُہ چھا صحیح؟ زُو وَندو، یِمو چیٖزَن چھِ قدر کَرٕنۍ۔ اَتھ چیٖزَس چھِ کَرٕنۍ قدر۔ ییٚلہِ تُہۍ قدر کٔرِو نا، عبادت چھَنہٕ اَکٲے چیٖز کینٛہہ، تُہُنٛد سجدٕ چھُ، عبادت چھِ اَمہِ علاوٕ تہِ۔ سُہ چھُسو بہٕ تۄہہِ سَمجھاوان۔ اگر أسۍ کَرو پوٗرٕ دۄہَس تہِ بیان ییٚتٮ۪تھ، مےٚ باسان یہِ گژھِ نہٕ ختم۔ تُہُنٛد قۭمتی ٹایم تہِ نِمہٕ بہٕ نہٕ کینٛہہ، مگر یہِ تہِ چھُ یاد تھاوُن کہِ اَسہِ چھُ 20 دۄہَن سفر کَرُن، اگر 10-15 مِنٹ لیٹ لَگہِ تہِ، اَتھ چھُ شوٗب اَمی سۭتۍ۔ ٹھیٖک۔ یہِ کَتھ چھِ وۄنۍ سارنٕے خٲطرٕ۔ اَسہِ چھُ وۄنۍ نیرُن تہٕ اَسہِ چھِ کَرٕنۍ یہِ تیٲری۔ گۄڈٕنِکِس صوٗرتَس منٛز تھاوو أسۍ یہِ یاد، یُس یہِ اَسہِ 11 ڈسمبر گرُپ چھُ، یہِ چھُ سرینگر 21 دۄہ۔ یُس 21 ڈسمبر چھُ، یہِ تہِ چھُ 21 دۄہ۔ یُس 27 ڈسمبر چھُ، یہِ چھُ 23 دۄہ۔ یُس 31 ڈسمبر چھُ، یہِ چھُ 23 دۄہ۔ یُس 27 ڈسمبر تہٕ 31 ڈسمبر گرُپ چھُ، 23 دۄہَن گرُپ، یہِ ڈیزَن ہُنٛد، اَمیُک